اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز کرو أسۍ نوٚو اکھ چیپٹر اکھ سٹارٹ، تہٕ تتھ چھُ ناو Chemical Effects of Electric Current۔ یہِ چھُ نوٚو چیپٹر، تہٕ ییٚمیُک ناو چھُ Chemical Effects of Electric Current۔ The materials which allow electric current to pass through them are good conductors of electricity. دَپان تِم مٹیٖریَلٕز یِم ہسا ایلو چھِ کران، یِم مٔنٛزۍ الیکٹرک کرنٹ پاس چھِ گژھان، تِمن چھِ أسۍ وَنان good conductors of electricity۔ Copper چھِ، آیرن چھِ۔ تہٕ on the other way, the materials which do not allow electric current to pass through them easily are called poor conductors of electricity. تِم مٹیٖریَلٕز یُس نہ سا ایلو کرِ کینٛہہ، یِم مٔنٛزۍ نہ سا پاس ہیٚکہِ الیکٹرک کرنٹ ایٖزِلی گٔژھِتھ کینٛہہ، آسٲنی سان گٔژھِتھ کینٛہہ، تہٕ تَتھ چھِ أسۍ وَنان پُور کنڈکٹٲرس آف الیکٹرسٹی۔ اَسہِ چھُ وٕچھمُت کہِ گَرِ چھِ أسۍ وٕچھان کہِ أسۍ چھِ ہمیشہِ روزان یَتھ خیالَس منٛز، یِژ پھِرِ تہِ پاوَر آسہِ آسان چَلان، کہِ أسۍ چھِنہٕ تَتھ ٹَچ کَران کُنہِ تہِ الیکٹرکل ایپلینسَس۔ ایپلینس گٔے سُہ چیٖز یُس ہسا کَتھ پٮ۪ٹھ؟ پاورَس پٮ۪ٹھ آسہِ۔ أدرِ اَتھٕ سۭتۍ ہٮ۪کو نہٕ أسۍ تَتھ تھَپھ لٔگِتھ کینٛہہ۔ کیٛازِ؟ یہِ ہسا چھُ ڈینجرَس۔ مگر اگر أسۍ أدُر اَتھٕ لاگو کُنہِ تہِ چیٖزَس یُس ہسا پاورَس پٮ۪ٹھ آسہِ چَلان، تہٕ یہِ ہسا چھِ ڈینجرَس، یہِ ہسا چھِ اَتہِ کرنٹ دِوان۔ تہٕ وۄنۍ چھِ أسۍ وٕچھان کہِ أسۍ ہسا چھِ، مطلب، کرنٹ کَمہِ مٔنٛزۍ گژھِ پاس، کہِ ایلو چھا کران کانٛہہ پٔٹِکیوٗلَر مٹیٖریَل، یہِ چھا ایلو، اَمہِ مٔنٛزۍ چھا پاس گژھان الیکٹرک کرنٹ کِنہٕ کِہیٖنۍ چھُنہٕ گژھان۔ تہٕ یہِ کِتھ پٲٹھۍ چھِ أسۍ ہٮ۪کان ڈِٹیکٹ کٔرِتھ؟ أسۍ چھِ اَمہِ خٲطرٕ یوٗز کران اکھ ٹیسٹر۔ أسۍ چھِ ٹیسٹر کران use. We use a tester. أسۍ چھِ ٹیسٹر کران to test whether a particular material allows the electric current to pass through it or not. گوٚو، اگر ہسا اَسہِ کُنہِ چیٖزَس منٛز وٕچھُن چھُ الیکٹرک کرنٹ چھا پاس گژھان، تہٕ أسۍ ہسا چھِ اَمہِ خٲطرٕ ٹیسٹر یوٗز کران، ییٚمہِ سۭتۍ اَسہِ پتہ چھِ لگان۔ دَپان تِم میٹلز سچ ایز کاپر چھِ یا المونیم چھِ، یِم ہسا چھِ کنڈکٹ الیکٹرسٹی کران، ویئرایز کینٛہہ مٹیٖریَل لایک ربر چھِ، پلاسٹک چھِ، وُڈ، یِم نہٕ کنڈکٹ الیکٹرسٹی چھِ کران کِہیٖنۍ۔ تہٕ اَمہِ مٔزیٖد أسۍ چھِ یوٗز کران ٹیسٹر مٹیٖریَلن ٹیسٹ کرنہٕ خٲطرٕ یِم سالِڈ سٹیٹس منٛز آسان۔ مطلب، وٕنیُک تام یِم اَسہِ کٔرمٕتۍ چھِ، تِم چھِ أسۍ وٕچھان کہِ تِم چھِ آسان سالِڈ سٹیٹس۔ سالِڈ مطلب گوٚو ٹھوس۔ مگر لِکوِڈن مُتعلِق کیٛاہ؟ لِکوِڈ کیٛاہ؟ لِکوِڈس تہِ چھا کنڈکٹ کران الیکٹرسٹی؟ أسۍ وٕچھو یہِ۔ دَپان، اَمہِ خٲطرٕ ہسا چھِ اَسہِ کٲم کَرٕنۍ کہِ اگر ہسا أسۍ وٕچھو کہِ لِکوِڈس ہسا چھِ کنڈکٹ الیکٹرسٹی کران، اَسہِ چھُ وٕچھُن، اَسہِ چھُ کانٛہہ تہِ لِکوِڈ نیُن، چاہے تُہۍ آب نِیِو، چاہے تُہۍ، مطلب، لِکوِڈ گوٚو سُہ یُس آب کِس حالاتَس منٛز آسہِ آسان، دۄد چھُ یا لیمن واٹر چھِ، کہِ اَسہِ چھُ وٕچھُن کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ، مطلب، پرٛوٗ کٔرِتھ کہِ کیٛاہ لِکوِڈ چھا ایلو پانَس منٛز الیکٹرسٹی کران کِنہٕ نہ۔ أسۍ ہٮ۪کو اَمی خٲطرٕ یِہوٚے ٹیسٹر یوٗز کٔرِتھ یُس مےٚ تۄہہِ وٕنکیٚنَس ووٚن۔ اگر أسۍ کُنہِ جایہِ گَرِ چھُ آسان فالٹ آمُت، پاوَر چھُ آسان پَکان، پَتہٕ چھِ أسۍ کُنہِ جایہِ خرٲبی آسان، أسۍ چھِ کَران الیکٹرٛیشنَس فون، سُہ چھُ یِوان، سُہ چھُ گۄڈٕ ٹیسٹر لاگان۔ یُس تٔمِس ٹیسٹر چھُ آسان، تَتھ چھِ پٔتۍ کِنۍ اَکھ بلب آسان۔ اگر أمۍ گلو کوٚر، that means کہِ الیکٹرک کرنٹ ہسا چھِ پاس گژھان اَمہِ مٔنٛزۍ۔ اگر نہٕ أمۍ بلبن گلو کوٚر کینٛہہ، اگر نہٕ اَتھ پاوَر آو کینٛہہ، تَمیُک مطلب گوٚو الیکٹرکسٹی نہ سا چھَنہٕ پاس اَمہِ مٔنٛزۍ گژھان کِہیٖنۍ۔ کہِ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ یِہوٚے ٹیسٹر اَمہِ لِکوِڈ خٲطرٕ تہِ یوٗز کٔرِتھ۔ یہِ ٲسۍ أسۍ کَران سالِڈ خٲطرٕ، مگر یہِ کَرو أسۍ لِکوِڈ خٲطرٕ تہِ یوٗز کٔرِتھ۔ ہاں، بیٚیہِ ہسا چھِ أسۍ وٕچھِنۍ کہِ بیٹری اَکھ، مطلب، بیٹری چھِ أسۍ وَنان سیٚلہِ اَکھ۔ مطلب، یُس ہسا أسۍ یوٗز کَرو یہِ ٹیسٹر، اَسہِ چھِ چیک کَرُن ویدر کہِ بیٹری چھا کٲم کَران کِنہٕ نہ۔ مطلب، اگر أسۍ اَکھ ٹیسٹر اَنو، ٹیسٹر آسیو تۄہہِ ساروی وٕچھمُت، پیچکش آسہِ تۄہہِ سارنٕے پَتہ۔ تٔتھۍ شیپَس منٛز چھُ آسان، البتہ یہِ چھُ تھوڑا سا لۄکُٹ آسان، بیٚیہِ چھِ اَتھ پٔتۍ کِنۍ آسان بلب اَکھ، لۄکُٹ بلب اَکھ آسان چَلان۔ تہٕ اگر ہسا أسۍ اَمہِ ٹیسٹرٕکۍ یِم اَمیُک فرٛی اینڈٕس چھُ آسان، یِم کَرو أسۍ جویِن، تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ؟ بیٚیہِ لاگو أسۍ اَتھ اَکھ بیٹری اَکھ، بیٚیہِ لاگوس اَکھ بلب اَکھ، یُس اَسہِ پٔتمہِ لَٹہِ تہِ وَنیٛامو مےٚ تۄہہِ أکِس چیپٹرَس منٛز پَزِ اَسہِ۔ یُس ہسا یہِ بَنیٛاو، یہِ بَنیٛاو اَکھ سٔرکٹ۔ کُس کُس؟ اَکھ ٹیسٹر، بیٹری تہٕ بلب، یِم ہسا بَنے اَکھ سٔرکٹ۔ تہٕ أسۍ وٕچھو، اگر ہسا بلبن گلو کوٚر، اگر بلب کرِ نہٕ گلو کِہیٖنۍ، اَمیُک مطلب گوٚو ٹیسٹر چھِنہٕ کٲم کران کینٛہہ۔ اگر ہسا، مطلب، بلب گلو کرِ، تیٚلہِ ہسا چھِ ٹیسٹر کٲم کران۔ ہاں، ٹیسٹر کیٛازِ ہیٚکہِ نہٕ کٲم کٔرِتھ کِہیٖنۍ؟ یا تہِ آسہِ اَتھ کنیکشن لوٗز چھا، یا تہِ آسہِ بلب گوٚمُت فیوٗز، اَمیُک بلب آسہِ سڑیومُت، نَتہٕ ہسا آسَن یِم أسۍ سیٚل اَتھ منٛز یوٗز چھِ کران، تہٕ سۄ آسہِ زیادٕ یوٗز گٔمٕژ، مطلب، سۄ آسہِ مۄکلیمٕژ۔ تہٕ تیٚلہِ کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ اَسہِ چھُ گۄڈٕنیتھٕے اَمِکۍ کَنیٚکشَنٕز وٕچھِنۍ، ویدر ٹیسٹَر چھا بِلکُل ٹھیٖک، اَتھ منٛز یُس بلب چھُ، یہِ ما چھُ سڑیومُت، یا یُس اَسہِ بیٹری کٔر اَتھ منٛز یوٗز، یہِ ما چھِ ختم گٔمٕژ، یا یُس بلب چھُ کوٚرمُت یوٗز، سُہ ما چھُ فیوٗز گوٚمُت۔ اگر ہسا یِمو منٛز کانٛہہ تہِ چیٖز اوس، مطلب، سڑیومُت یا کہِ أسۍ ہٮ۪کو سُہ بیٚکہِ چیٖز سۭتۍ رِپلیس کٔرِتھ، تَتھ ہٮ۪کو نوٚو لٲگِتھ۔ ہاں، پَتہٕ ہٮ۪کو أسۍ ٹیسٹ کٔرِتھ کہِ ٹیسٹر چھا ؤرکِنٛگ کران کِنہٕ نہ۔ اگر نہٕ سُہ سٹِل تَمہِ پَتہٕ تہِ ہیوٚک یہِ، مطلب، کٲم کٔرِتھ کینٛہہ، تیٚلہِ کیٛاہ چھِ أسۍ کران؟ تیٚلہِ چھِ أسۍ رِپلیس کران سیل، تَتھ چھِ أسۍ لاگان فرٛیش سیل۔ تہٕ یہِ اوس اَکھ برٛیٖف اِنٹرٛوڈَکشَن۔ تہٕ اِنشاء اللہ یَتھ کیٚمِکَل اِفیکٹٕس آف اِلیکٹرک، صُبحَس وٕچھو أسۍ کہِ کِتھ پٲٹھۍ چھِ لِکوِڈس کَنڈَکٹ اِلیکٹرسِٹی کران۔ السلام علیکم۔